هس هوش نیو تم تولی پوشو دیوان کرید گور فلیاح چمنن چای بر جوشو دیوان کرید گور زبروند کین حسی پہاڑیوں کے دامن میں ایک باغ جسے باغ گل لالا کہا جاتا ہے ابھی ہم موجود ہے اس باغ گل لالا میں اور 19 مارچ سے یہ سیاحوں کے لیے کھولا جائے گا یہاں پہ صاف صفائی ہو رہی ہے اور ان ٹولپس کو جو ہے بڑا کرنے کی بھرپور کوشش کی جاتی ہے آپ کو میں بتاؤں اس سال 16 لاکھ کے قریب اس میں ٹولپس لگنے ہیں اور پچھلے سال کے مقابلے 1 لاکھ ٹولپس کو بڑھایا گیا ہے پچھلے سال 15 لاکھ کے قریب ٹولپس کو لگایا گیا ہو اس سال جو ہے 16 لاکھ کے قریب ٹولپس ہے ان ٹولپس کو دنیا کے کونے کونے سے لوگ آتے ہیں اور ان ٹولپس کو دیکھنے کے لیے اور اس پورے ٹولپ گارڈن کو اور بھی خوبصورت بنا لیتے ہیں آپ کو میں بتاؤں کہ اس سال جو ہے کہا جا رہا ہے کہ ڈیفرنٹ ویرائٹیز اس میں ہوں گی اور یہ جو ٹولپ گارڈن ہے یہ جو ٹولپس ہے یہ 40 دن کے مہمان ہوتے ہیں مان لیجئے گا اگر 19 فروری کو یہ یہاں پہ سیاحوں کے لیے کھولا جائے اس کے بعد 40 دن یہ رہنے والے اور اس کے بعد یہ مرجا جاتے ہیں موجود ہیں ہم ابھی ٹولپ گارڈن میں ایشیا کا لارجسٹ ٹولپ گارڈن اس کو کہا جاتا ہے اور بہت ساری ایسی چیزیں یہاں پہ ہے جو دنیا میں اور کہیں نہیں آپ کو دیکھنے کو ملے گی کچھ لوگوں سے بات کرنے کی کوشش کریں گے جاننے کی کوشش کریں گے ان ٹولپس کو بڑا کرنے میں کتنی محنت لگتی ہے اور کیسے ان کو بڑھایا جاتا ہے یہ ذرا جاننے کی کوشش کریں گے حضرت صاحب اشوین تو پنن ناؤ میون ناؤ حضرت محمد یوسف خان خان صاحب تھی کیا ٹولپ گارڈنس مجھ بس ایز ہیڈ گارڈنر اچھا اچھا ون تو کیا ٹولپ گارڈنچ پریپریشن ونکس حالانکہ دپان کنوہم تاریخ کنوہ مارچ گھس یل پریپریشن جان کیا پوش کھسان کنوہمس تم انشاء اللہ رحمان یہ آس برابر تھی پان تم وچان محنت کت پہ چلان محنت کش ونکس محنت کران بہ ون کہ اہم منت میں اچھا امو بچار گورمنٹ ٹائم تھو نا کھانا خیال امو کور زبردست کوشش سلی ین شام نیر ٹھیک پتمہ وری اگر کت کرو 15 لاکھ ٹولپس یم ورس دپا 16 لاکھ کیا یہ واقعی من 16 لاکھ کن ام زیادہ انشاء اللہ رحمان آسن پرس نشن یہ ثور ورائٹی علاوہ پرس کچھ ورائٹی پرس آس ورائٹی البتہ ثور یہ علاوہ پرس نشن تمہ کھت آن زیادہ پوش پرس نش کافی پوش آن یت کچا محنت ٹولپ کھالنس کچا محنت مجھے یم برو اکہ پھر یہ ونمت کہ بہ دپ یہ اکس ات پہ زندہ بچہ کھنہ مز ماج امس ماج کت خیال پیوان امس تھو ات دوا پہ سوچ دوا کیا ضرورت زندگی کیا امس بچس یہ سیم اس کھنہ مز اس ٹولپ مانون اس بچہ کھنہ مز ام اکہ ٹولپ خاطر لچھ بدی لوک آ ترسان ام شوق دلس مزان دپان اس گھس تمنا کہ وچو یہ ات دہس پیاران تو تمہ موجوب سن محنت ادا رنگ لا انان سہ پتہ سہ امے موجود انان کہ سون تمنا اگر اور یہ ہاں پہ وچ باقین تہ ونان پتہ بلکہ باقی کنٹرین مز اگر تمس کھانا دپان بہ سا گوس ویسٹ چس ونان بہ سا گوس ٹولپ گارڈن کنوہ تاریخ کنوہ مارچ کھلی ہے گۄڈنیُک یم مطلب ییٚلہِ ٹورسٹ یور یِوان چھِ کۭژاہ خوشی چھِ گژھان ییٚلہِ باقیو سٹیٹو پٮ۪ٹھ چھِ یور ٹورسٹ یِوان ییٖژاہ خوشی ییٚلہِ یَلہٕ چھُ گژھان ییٖژاہ خوشی نہٕ تِمن چھِ آسان یِم یور یِوان تیٖژاہ خوشی چھِ اَسہِ آسان کیازِ اَسہِ چھُ تَران اَمہِ ساتہٕ فِکرِ کہِ سٲنۍ محنت کیاہ چھِ سانہِ محنتُک رنٛگ کیاہ چھُ سانہِ محنتُک اَمہِ ساتہٕ أسۍ زَن چھِ اَمے ساتہٕ رَٹان پَنٕنۍ مٔزوٗرۍ اَتھَس کیٚنٛہہ اچھا مےٚ ؤنۍ تو کٕم کٕم چیٖز چھِ پیٚوان یَتھ کَرٕنۍ تہٕ یہِ چھُ بَڑان
جناب ییٚلہِ ٹوٗلِپَس چھِ پیٚوان وٕنکیٚنَس چھِ چَلان تُہۍ چھِو وٕچھان شادٕ مَدٕ سان چھِ چَلان کٲم زورَن پٮ۪ٹھ چھِ اَتھ چھُنہٕ پیٚوان أسۍ وَنو کہِ تُہۍ وٕچھِو نہٕ کُنہِ جایہِ گاسہٕ کوٚٹ روزِ اَتھ کُنہِ اَنٛدٕ اللہ تعالیٰ بَچٲیِن کانٛہہ بٮ۪مٲرۍ آسہِ نہٕ کُنہِ اَنٛدٕ پرٛٮ۪تھ تہِ کینٛہہ یہِ تہِ کینٛژھا اِنسانَس أکِس ضروٗرت چھُ تَمہِ کھۄتہٕ زیادٕ چھُ تَمیُک خیالَس تھاوُن. تہٕ کۭژاہ ویرایٹی آسان یِہُس یَتھ ویرایٹی آسان واریاہ آسان یُس یِتھ پٲٹھۍ یاد کینٛہہ تہٕ البتہ آسان پَرسِک نِش آسان ژور ویرایٹی علاوٕ ژور. تہٕ کیاہ پیغام چھُ تُہنٛدِ طرفہٕ ییٚتہِ کٮ۪ن لُکَن تہٕ بیٚیہِ باقٕے یِم لُکھ تۄہہِ بوزان؟ بہٕ چھُس گُزٲرِش کران تُہنٛدِ وَسادت تمام عوامَس چاہے ہِندوستان نٮ۪بر چھُ کانٛہہ تہِ کَنٹری نٮ۪بر چھُ کُنہِ جایہِ چھُ کینٛہہ چھُ جموں کشمیٖر چھُ تِم تُلِن نظارٕ ییٚمیُک ییٚلہِ تِم وٕچھن اَکہِ پھِرِ تِمن روزِ تِمن بار بار تَمنا تِم دَپن أسۍ وٕچھو بیٚیہِ تہِ بیٚیہِ کیازِ یَتھ چھُ سُہ نَظارٕ آسان یہِ چھُنہٕ ایشیا یَپور چھُ اَکہِ اَکُے باغ. یَتھ ٹوٗلِپ گاڈنَس مُتعلِق کینٛہہ اَشار تُہٕنٛدِ طرفہٕ؟ اِنشاء اللہ کَرو أسۍ اَکھ شعر بیان. ہیٚس ہوش نیوٗتھم ٹوٗلِپ پوشو دیوانہٕ کٔرِتھ گوکھ پھُلیاہ چَمنَن چھے برجوشو دیوانہٕ کٔرِتھ گوکھ مَستانہٕ دِل میون گوٚو مدہوشو پَروانہٕ لٲگِتھ چھُکھ دَمساز مانَسبَل چھُکھ مَدٕ ہوشو دیوانہٕ کٔرِتھ گوکھ.